خۄدایو، ہر طرفو گٔے نوتوٲنی تہٕ کھۄنیو لٔگِم۔ لوٚگ یَتھ چھُنہٕ بَڑٕ فاسٹ لَگان، مےٚ چھُنہٕ تَران فِکری۔ ایئرٹیل والٮ۪ن نار گَرَس، بیٚیہِ دِژٕکھ مِس کال۔ ہیلو، یِمو چھُ نمبرٕے اَکھ بدلومُت۔ ہیلو، السلام علیکم۔ وعلیکم السلام۔ لڑکی، لڑکی، لڑکی۔ ہیلو۔ ہیلو، جُنی چھُوا؟ یہِ کوٚت گوٚو فون؟ ہے، کیٛاہ وَنَے، لَگہِ ہا ژےٚ بہٕ ناو، مےٚ چھُ تھوٚومُت گَرِکٮ۪و ناو تَمہِ دۄہ خٲطرٕ۔ ہیلو، مےٚ چھُ ناو احمد، احمد۔ لولہٕ سان چھِم لُکھ وَنان سویٖٹ پایلٕز۔ نہ، پایزن، پایزن، پایزن۔ تۄہہِ ووٚنوٕ نہٕ پَنُن ناو، مےٚ کھوٚت نہٕ ٹرٛوٗ کالرَس سۭتۍ تُہُنٛد ناوٕے وٕنکٮ۪ن۔ تُلِو بِہِو رۄبَس حوالہٕ، مےٚ اوس کَرُن ویسے جُنیَس فون، یہِ گوٚوٕ تۄہہِ، معٲفی دیٖزیو۔ اچھا، تُلِو بِہِو۔ لوٚت کر، لوٚت کر، فون ژٔٹۍ زِ نہٕ کینٛہہ۔ نہ حظ، یے گوٚو غلط، یہِ گوٚو غلط۔ وۄنۍ یے فون کوٚرتھٕے، وۄنۍ کرو کَتھ ژور۔ اچھا، تُہۍ ؤنۍ تو مےٚ، تُہۍ کیٛاہ چھِو کران؟ مطلب، کاربار کیٛاہ چھِو تُہۍ کران؟ تُہۍ لگہِ یا کیٛاہ وَنے بہٕ کیٛاہ چھُس کران، سُہ زانہِ میون یہِ ٹوٚنٛگُر تہٕ میون پان۔ ہیلو، دوٚپمَے بہٕ چھُس بینکَس منٛز کیشر، کیشر۔ او واو، ویسے آپ کے پاپا کیا کرتے ہیں؟ تُہۍ لگہِ یا کیٛاہ وَنے، سُہ چھُ مےٚ کران دۄہَس لَتہٕ مۄنٛڈ۔ ہٹا جانہٕ مرگا، وۄتھ کھۄ تھوٚد تہِ تَلَس بایہِ۔ کوٚرنی یہِ زہر باد، ژٕ کیٛاہ بہٕ منٛدچھا کر سُہ؟ یہِ کیٛاہ آوُسو؟ دوٚپمو، پاپہٕ چھُ مےٚ تٔتھۍ بینکَس منیجر، یَتھ بہٕ کیشر چھُس۔ اَسہِ ہے چھُ بینکٕے چھُ پَنُن، تَتہِ چھِ، اَسہِ چھُ شُر زٮ۪وان کالہٕ، صُبحن چھُس آسان تَتی بٲگراوان ٹِکٹہٕ۔ اچھا، اچھا، ٹھیک، اچھی بات ہے۔ ویسے آپ اردو میں کیوں نہیں کر رہے ہو بات؟ اردو کرتے کرتے کیوں نہیں کرتے، ڈرتے مرتے۔ اچھا، تُلِو بِہِو حالہ، بہٕ کرہو پتہٕ فون، مےٚ چھِ تھوڑا کٲم وٕنکیٚس، ٹھیٖک چھا؟ تُلِو، کینٛہہ چھُنہٕ پرابلم، بہٕ تہِ کرٕ تیٖتِس کالس لنچ، تُہۍ تہِ کٔرِو لنچ، پتہٕ کرو أسۍ کتھ۔ میانہِ خۄدایا، میانہِ فونُک رِنگر اوس ترسان، مےٚ یی نا تیوٗت۔ شُکُر، شُکُر، مےٚ اوس نہٕ زانٛہہ قٲدرس تہٕ ایئرٹیل ورٲے کٲنٛسہِ کوٚرمُت فون۔ آز پھُٹروو ریکارڈ، آز پھُٹروو ریکارڈ، وۄنۍ دِمہٕ بہٕ وارِ پۄہر اکھ۔ سۄنہٕ مس اَستہٕ لولو، جانہٕ لگیو۔ جانہٕ۔ او، مے کوٚر فون۔ بس کیٛاہ موٗدۍ میانہِ خۄدا۔ ہیلو، ٹھیٖک چھُوا؟ کَتہِ چھُو؟ تۄہہِ نے کوٚروٕ ٲدۍ پٮ۪ٹھ فون تہِ نہٕ کِہیٖنۍ، خٲرٕے چھا؟ بہٕ اوسُس لنچ کران، وۄنۍ مۄکلو اَسہِ لنچ کٔرِتھ، اوٚبوَن کٔر مےٚ مِس کال، دوٚپُن وَلہٕ آس وۄنۍ جلدی، میسیج کٔر مےٚ پٮ۪ٹھَے۔ دوٚپُن وَلہٕ وۄنۍ اَژ اَندَر تہٕ ییٚتھی روزَکھ، یِمَن چھِی پونٛسہٕ بٲگراوٕنۍ کیٛاہ تام۔ بہٕ تھاوہو میوٗٹ أکِس مِنٹَس، بہٕ اَژو اَندَر۔ کٔرۍتو وۄنۍ تُہۍ حُکُم، ووتُس بہٕ آفِس، دِ سا أمِس 10 لَچھ۔ ہے موجی، 10 لَچھ، یِمن چھُ بینک تہِ پننُے، کیشر تہِ پننُے، منیجر تہِ پننُے، یِمن چھُ سورُے پننُے۔ دَپ ژٕ، ییٚلہِ نہٕ یہِ، تیٚلہِ نہٕ کٕہٕنۍ۔ ویسے بہٕ وَنہو تۄہہِ کَتھ اَکھ، یُتھ نہٕ بُرٕ لَگِوٕ۔ مےٚ باسان، تۄہہِ ما گژھِوٕ میٛانہِ سۭتۍ پرابلم، تۄہہِ ما آسِوٕ گرل فرینڈ، ما وَنِوٕ تُہۍ کَس سۭتۍ چھِو ویٹِنٛگ منٛز آسان؟ اے گرل فرینڈ، مےٚ نہٕ ژٕ أمِس دَپ تھۄکھ کٲنٛسہِ۔ دوٚپمَے، نہ، نہ، مےٚ نَے چھُنہٕ یہِ قٕصَے، کیٛازِ بہٕ وَنے ژےٚ اَکھ کَتھ، ٹایمٕے ما چھُ یِوان، ٹایمٕے چھُنہٕ یِوان۔ أسۍ چھِ 4:30 تام آسان ییٚتہِ۔ 4:30 تام، یَتھ چھَنہٕ گٔڑی، واہ میٛانہِ خۄدایا، تاوَن پیوٚو أزی، مےٚ چھُ تھوٚمُت گولٕے ہوت لٲگِتھ۔ دوٚپ مےٚ، أسۍ چھِ آسان 4:30 تامَتھ ییٚتہِ۔ پَتہٕ چھِ أسۍ ییٚتہِ نیران، پَتہٕ چھِ أسۍ ATMن ترٛاوان پونٛسہٕ۔ اَسہِ چھا کَم کٲم؟ اچھا، ٹھیٖک گوٚو۔ ویسے تۄہہِ نے ووٚنوُ نہٕ، تۄہہِ کیٛاہ چھُو کالفِکیشَن؟ أمۍ کیٛاہ ووٚن یہِ چاکلیٹ فیشن؟ Chocolate fashion. Hello, hello, تُہٕنٛز، ہیلو، ہیلو، آوازٕے چھَنہٕ یِوان، ہیلو۔ اَسہِ کوٚر یَو زہر باد اَتھ ۂٹِس، یَنہٕ تَن ما بَنہِ ہا رِشتہٕ، تہٕ نارٕ ترٛٹھ والٮ۪ن رِشتَسٕے۔ ہیلو، آوازٕے چھَنہٕ یِوان تُہٕنٛز۔ دوٚپمو، تۄہہِ کٔژمہِ تام چھُو پوٚرمُت؟ اچھا، پَرُن پَتَے لَگہِ اَتھ، کیٛاہ وَنَے، مےٚ پیٚیہِ LKG منٛزٕے تھۄکہٕ، مےٚ آیہِ تَمہِ وِزِ کِتاب زٕ واپَس۔ تَنہٕ پٮ۪ٹھ دیُت نہٕ اَبہٕ جانَن پَرنَے۔ ہیلو، دوٚپمو، بہٕ چھُس بِذٲتی، دوٚپمو نا، مےٚ پوٚر نٮ۪برَے، مےٚ پوٚرُے نہٕ ییٚتہِ۔ ییٚلہِ بہٕ زاوسٕے یوت، میٛٲنۍ مٲلۍ کٔر تَمی دۄہ مےٚ ٹِکَٹ، بہٕ چھُس تَمی دۄہ کٔشیٖر ترٛٲوِتھ، اِنڈیا ترٛٲوِتھ ژوٚلمُت پہلگام۔ تہٕ ییٚتہِ کیو لٔڑکو چھِ کٔرمٕژ گرٛیجویٹ، مےٚ کٔر گرٛیجویٹ وَٹ تَتی۔ اچھا ٹھیٖک، تۄہہِ نے مےٚ ووٚنوُے تُہۍ کٔژ فیملی ممبر چھِو، بیٚیہِ کَتہِ پٮ۪ٹھ چھِو تُہۍ، مطلب روزان کَتہِ چھِو تُہۍ؟ ہے لگہِ ہا کیٛاہ وَنَے، سانہِ چھِ زَچہِ تَل بَچہِ، ییٚتہِ چھِ بَچے ہوت، ییٚتہِ اگر قدم ترٛایہِ اِنسان زورٕ، توتہِ گژھن دۄن زنٛگہٕ تَل۔ دوٚپمی، أسۍ چھِ فیملی واریاہ کَم، واریاہ۔ مان ژٕ، أسۍ چھِ بہٕ، ابوٗ، بیٚیہِ چھِ امی تہٕ اَکھ سسٹر، بَس، بَس۔ ویسے تُہۍ چھِو واریاہ شارٹ فیملی نا؟ ویسے کُنٮ۪ن چھِ واریاہ لاڈ پیار کران، مےٚ چھُ بوٗزمُت۔ میون ابوٗ، تٔمِس اگر زُو بَنہِ نا، زُو دِ۔ ہٹو، جانہٕ مالہٕ کوٚر مےٚ۔ أسۍ کیٛاہ ہاو وۄتھ تھوٚد، ہاو دٔلیٖل۔ وۄتھ تھوٚد، زٔمیٖنَس پٮ۪ٹھ یِکھ نا۔ اَوا، بہٕ ہاو یِم توٗرۍ، پَکھ ژٕ۔ وۄتھ تھوٚد۔ اَتہِ کیٛاہ یہِ شور، خٲرٕے چھا؟ لگے کیٛاہ وَنٕے، مےٚ دیُت ٹوٹھَن بیٛاکھ کلاس، مےٚ پیٚیہِ نٔر ؤسِتھ، اَدٕ أمِس گژھِ نہٕ یی کھۄڈ زَب گژھِنۍ۔ دوٚپ مےٚ، نہ، ژَتہِ چھِ ایٚکچُؤلی کٲم گٔے کالہٕ۔ کالہٕ ووٚن مےٚ پاپَس بہٕ اَنہٕ ڈُیِتھ، کیٛازِ مےٚ چھُ بایکہِ کھسنُک زبردست شوق۔ اَسہِ اوس بچپن پٮ۪ٹھٕے، مےٚ چھِ پاپَس ٲسمٕژ تیٚلہِ اَچَب ڈُیہِ لٮ۪کرَس، ییٚلہِ نہٕ ییٚتہِ کٲنٛسہِ یہِ ٲس۔ تہٕ ووٚن مےٚ پاپَس کالہٕ، مےٚ دوٚپُس، "ابوٗ، مےٚ اَن ژٕ ڈُیِتھ۔" أمۍ ووٚن نہٕ کینٛہہ، دوٚپُن، "نہ، اگر دَب وَب گوٚوُے، مےٚ چھُکھ ژٕے یوت، پَتہٕ کیٛاہ کَرٕ؟" وۄنۍ چھِ یِم اَسہِ گَرِ چھِنہ نوکر چاکر، یِمَے آیہِ وۄنۍ زارٕ پارَس دَپان، وَلہٕ اَبہٕ چھُے دَپان، ابوٗ چھُے وَنان، أسۍ ژٕ نار یَتھ، مےٚ ژَلہِ خبر کَمہِ ساتہٕ أمِس فٲطمہٕ سُنٛد ناو نِتھ۔ دوٚپُن، ابوٗ چھُے دَپان، پَکھ أسۍ اَنوے بایِک روشمہٕ۔ بوٗزوا؟ کاجا، کوٚر تہٕ تارَتھ کوٚرُن یہِ نوسر۔ چھِ ٹھیٖک، ویسے روشُن گژھِ نہٕ کینٛہہ، بایکہِ ہِنٛدِ کھۄتہٕ چھِ گٲڑی ٹھیٖک، بایکہِ پٮ۪ٹھ چھُ خطرٕ وطرٕ آسان، چھُنہ؟ تہٕ اَتہِ کیٛاہ گژھان یِمَے کرٛٮ۪کہٕ ہِش یِم زورٕ زورٕ؟ آے لگیا، یہِ چھُے مےٚ باورٕ مول لوٚگمُت پاورَس۔ ژٕ ژٕ کر ژھۄپہٕ، پاٹہِ مےٚ یِمَن دَنٛدَن وٕنہِ بُرُش۔ نہ، ژَتہِ چھَنہٕ اَسہِ کٲم چَلان، اَسہِ اوس نا پَش کوٚرمُت۔ ٹوٹھَن، اَے نار أمِس ٹوٹھَس۔ اوٚبوَن مونُے نہٕ، دوٚپُن، پَش چَلہِ نہٕ یہِ کینٛہہ، أسۍ چھِ وۄنۍ سۄنہٕ سُنٛد پَش کَران ہیٚرٕ، بیٚیہِ لٔگۍ ڈایمنٛڈ أنٛدۍ أنٛدۍ۔ اَتھ سۭتۍ سۭتۍ گوٚو تۄہہِ مےٚ اَکھ چیٖز وَنُن مٔشتھٕے، بہٕ چھُس پایِٹ تہِ۔ پایِٹ؟ پایِٹ مطلب کیٛاہ گوٚو؟ پایِٹ حظ، پایِٹ۔ مےٚ چھُنہٕ سَمجھی یِوان، مطلب کیٛاہ پایِٹ؟ Can you explain me, please? Can you explain me? مطلب، ژٕ سمجھاو مےٚ، ژٕ بوزناو مےٚ کینٛژھا پننہِ زبٲنۍ منٛز۔ آ، کیٛازِ نہٕ؟ تیری رنگت کالی کالی، تیری مورت پوری پیالی، من میں ڈالی حالی حالی، بجاؤ تھالی تالی تالی۔ یہِ چھُ مےٚ پانے لیوٗکھمُت۔ اچھا، پویٹ، مطلب تُہۍ چھِو شاعر، تُہۍ چھِو شٲعری وغیرہ لیکھان نا؟ اچھا، ٹھیٖک، ٹھیٖک۔ اچھا، ترٛٲیِو یہِ مسلہٕ أتھی۔ تُہۍ ؤنۍتو مےٚ، تُہۍ ما گژھِوٕ میٛانہِ سۭتۍ پرٛابلِم کینٛہہ؟ کیٛازِ تُہۍ اگر بوائے فرٛٮ۪نٛڈَن بوٗزوٕ کہِ یہِ چھِ بیٚیہِ سٕنٛز شٲعری بوزان، مان ژٕ پویٹ حظ، تہٕ تٔمِس لگہِ نہٕ أنٛدرۍ کِنۍ دِلس سیوٚدُے کتھا۔ نہ، تِژھ کتھ چھَنہٕ کینٛہہ۔ مےٚ آو نہٕ یِمن چیٖزن ہٕنٛدِ خٲطرٕ ٹایمٕے زانٛہہ۔ مگر میٲنِس دِل کِس چمنس منٛز چھُ آز واریاہے کٲلۍ پوش اکھ پھوٚلمُت۔ وَن تہٕ میانٮ۪ن گرِکٮ۪ن، یِمو سمجھُس بہٕ ہمیشہِ پھکہٕ گاسہٕ۔ وٕچھ پوش کیٛاہ سمجھنس گۄڈَے۔ مےٚ تہِ چھو تۄہہِ ویسے کتھ اکھ وَنٕنۍ۔ بہٕ ہٮ۪کو نہٕ تۄہہِ یِتھ کٔنۍ ؤنِتھ سا کینٛہہ، بہٕ کرو تۄہہِ میسیجی۔ یِژھ خاص کتھ چھِ، تُہۍ ہیٚکِو نہٕ فونس پٮ۪ٹھ ؤنِتھ۔ اچھا، تُلِو، تُلِو، کٔرِو تُہۍ میسیج، بہٕ وٕچھِ کیٛاہ چھُ۔ I love you. میانہِ خۄدایا، آز کٔرۍ زِ سیٚزر، یہِ ٹھس کٔرِتھ گرِ۔ I love you. یہِ بہٕ یژھان ٲسٕس، تہِ ووٚن أمۍ اورَے۔ مگر بہٕ کَرٕ کٲم اَکھ، بہٕ دَپہٕ أمِس، ژٕ سَمکھ مےٚ، تہِ گژھِ ٹھیٖک، أسۍ کَرو کَتھ باتھ برونٛٹھ کَنہِ۔ أسۍ کَرو کٲم، یہِ تۄہہِ مےٚ یہِ میسیج کٔروٕ، أسۍ سَمکھو گۄڈٕ، اَمہِ پَتہٕ دِمہو بہٕ تۄہہِ اَمہِ کَتھِ ہُنٛد جواب، ٹھیٖک چھا؟ أمۍ ووٚن، أسۍ سَمکھو، خۄدا گوٚژھ سہل کَرُن، وۄنۍ گژھِ نہٕ لاٹھِ والٕنۍ تَتہِ۔ آ، بِلکُل، بِلکُل، أسۍ سَمکھو، اَتھ منٛز کیٛاہ چھُ؟ بہٕ کیٛاہ کون چھُسا، بہٕ ہٮ۪کہٕ نہٕ برونٛٹھ کُن یِتھٕے، لوٚنٛگ چھُسا؟ مےٚ کیٛاہ، مےٚ سٲری تَن فِٹ۔ او، کاجل، کھۄتہٕ کاجل۔ تُلِو، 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 وۄنۍ نارٕ پٮ۪ٹھ ؤژھٕے۔